محبوٗب صٲب، راتہٕ پٮ۪ٹھ ووت، مطلب، تۄہہِ یہِ میچ ییٚتٮ۪ن وٕچھان، اِنجاے کران، کوٗتاہ خۄش گوٚو تۄہہِ تہٕ کیٛاہ باسان تۄہہِ؟ اکھ سپیشل ایبل، یعنی کہِ ناتوان، ہینڈیکیپڈ پٔرسن، واریاہ ناو چھِ یِمن۔ أسۍ کیٛاہ ہٮ۪کو ؤنِتھ؟ نٔے نٔے ناو کٔڑۍ سرکارن۔ محبوٗب صٲب، کَتھ کٔرِو، تُہٕنٛز کیٛاہ میسیج بیٚیہِ؟ کۭژاہ خوشی گٔیوٕ تۄہہِ؟ آ، صحیح خوشی، صحیح۔ بَڑٕ۔ کیٛاہ باسان تۄہہِ؟ کیٛازِ ہینڈیکیپ ما ٲسۍ گرو نٮ۪بر نیرٲنی؟ نہ، آز ییٚلہِ گۄڈٕنِچ لَٹہِ وٕچھ اَسہِ یہِ میچ، اَسہِ گٔے سَخ خۄش۔ یہِ چھُ، مطلب، راتہٕ پٮ۪ٹھ ووت یہِ ٹورنامنٹ اَتہِ چلان، ووت نا؟ آ۔ مطلب، اَتھ منٛز گٔے تۄہہِ واریاہ خوشی۔ صحیح خوشی۔ سٲری میچ وٕچھِو تۄہہِ راتہٕ پٮ۪ٹھ؟ آ، راتہٕ پٮ۪ٹھ۔ اَکھ، مطلب، ناتوان، ییٚمِس نہٕ اَڑٮ۪ن آسان زنٛگے، اَڑٮ۪ن آسان نَرِ، أڑۍ ٲسۍ کھۄکھشہِ پَکان، تِمو تہِ گیُنٛد۔ فخر، آ، فخر۔ سرینگرُک کھِلٲڑۍ وٕچھو تۄہہِ، تٔمۍ کوٗتاہ، مطلب، فایٹ کٔر، بیٹِنٛگ تہِ کران، بالِنٛگ تہِ کران، فیٖلڈِنٛگ تہِ کران۔ اَتہِ گٔے حٲران۔ کیٖپِنٛگ تہِ کران۔ آ۔ یِمن چھِ حوصلہٕ افزٲیی ہٕنٛز ضروٗرت۔ آ، صحیح۔ تُہٕنٛز کیٛاہ میسیج وۄنۍ باقٕے ہینڈیکیپن، یِم گرِ بِہِتھ دَپان، مطلب، أسۍ نیرو نہٕ گرِ نٮ۪بر کِہیٖنۍ، أسۍ گِنٛدو نہٕ، یِمن ٹیلنٹ چھُ؟ نہ، اَمہِ سۭتۍ یی تِمن تہِ جوش، تِم تہِ ہٮ۪کن نیٖرِتھ۔ تِم ٲسۍ نہٕ پننِس پانس کمزور کینٛہہ۔ وۄنۍ گوٚو گورمنٹ چھُنہٕ یِمن کانٛہہ مدد کران۔ یہِ کوٚر سِول لُکو مدد، ییٚمہِ کِنۍ اَسہِ، مطلب، ٹورنامنٹ کوٚر۔ ٹھیٖک، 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 یہِ چھُ پَتہٕ۔ محبوٗب صٲب، تُہُنٛد چھُ شُکریہ تۄہہِ دیُت ٹایم کَتھ باتھ کرنہٕ خٲطرٕ۔ یہِ گژھِ فیٖڈر، یہِ گژھِ۔ خۄش چھِوا تُہۍ، یہِ میچ چھِو تُہۍ وٕچھان اکھ، مطلب، ناتوانن ہُنٛد یہِ کرکٹ ٹورنامنٹ؟ کۭژاہ خوشی چھَو تۄہہِ؟ واریاہ خوشی، واریاہ خوشی۔ تۄہہِ اوسا زانٛہہ وٕچھمُت ییٚمہِ برونٛٹھ میچ ناتوان، مطلب، گِنٛدان کرکٹ؟ گۄڈٕنِکۍ پھِرِ وٕچھوٕ؟ گۄڈٕنِکۍ۔ یہِ چھُ سُہ بَچہٕ یُس اَسہِ راتہٕ پٮ۪ٹھ کٲفی بکار لوٚگ ییٚتٮ۪ن کٲم کران، یۄس تہِ یِم بالہٕ اَسہِ یِم دیوار نٮ۪بر گٔے یا ییٚمہِ دیوار نٮ۪بر گٔے، ییٚمۍ اَنہِ کینٛہہ بالہٕ، ژور بالہٕ اَنہِ أمۍ اَسہِ، مطلب، لٔبِتھ، مگر ستھ بالہٕ آیہِ نہٕ واپس کینٛہہ، تِم گٔے واریاہ دوٗر۔ أمِس بَچہٕ سُنٛد چھُ واریاہ شُکریہ، ییٚمۍ کٔر اَسہِ واریاہ کٲم۔ ژٕ کوٗتاہ خۄش گوٚبُر گژھان یِم میچ وٕچھان ییٚتٮ۪ن، بیٚیہِ مدد کران یِمن؟ واریاہ حظ۔ واریاہ۔ گوٚو خۄش چھُ گژھان، مطلب، یِم میچ وٕچھان ژٕ؟ اہن حظ۔ تُہۍ تہِ کرو أسۍ خۄش پگاہ اِنشاء اللہ تعالیٰ، تۄہہِ تہِ کرو أسۍ حوصلہٕ افزٲیی، ٹھیٖک چھا؟ تۄہہِ تہِ دِمو أسۍ انعام، یہِ أسۍ باقین دِمو۔ شُکریہ تُہُنٛد۔